اچھا۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ یہِ الحمد شریف وٕچھوٕ تۄہہِ کم زیادٕ، اَتھ چھِ پَرٕنۍ واریاہ پرٛیکٹِس کَرٕنۍ۔ یِم تُہۍ دٔپِو، ظٲہرا گژھِ اَکی ساتہٕ یا دۄن دۄہَن، ژورَن دۄہَن پٔرِتھ، نہ، اَتھ چھِ واریاہ پرٛیکٹِس۔ قل اعوذ برب الناس۔ قل اعوذ برب الناس۔ ملک الناس۔ ملک الناس۔ الہ الناس۔ الہ الناس نہٕ کینٛہہ، الہ الناس۔ من شر الوسواس الخناس۔ من، اتٮ۪ن چھُ غنہ، چھُنہ؟ من، اخفا، اخفا تہٕ نستہِ منٛز غنہ چھُ۔ من شر الوسوا۔ نوٗن چھُ خفیہ یِوان پرنہٕ، اخفا گوٚو تی۔ مِن نہٕ کینٛہہ، مِن شیرِ اخفا، من شر۔ اخفا تہِ تہٕ غنہ تہِ گوٚس، ہاں؟ وسوا سِلخناس۔ وسوا سِلخناس۔ الذی یوسوس فی صدور الناس من الجنۃ والناس۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوۃ الا باللہ۔ ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ اے ربا، مےٚ کوٚر پٲنۍ پانس ظُلم۔ خۄدایس ونُن، اللہ تہٕ یہِ ہیٚچھنٲے کیٛاہ خۄداین؟ حضرت رسول کریم سٕنٛدِ ذٔریعہٕ صلی اللہ علیہ وسلم۔ ربنا ظلمنا، اے ربا، مےٚ کوٚر پانس ظُلم۔ انفسنا، پننِس پانس۔ ظلمنا، ظُلم کوٚرُم پننِس پانس۔ اے خۄداے، مےٚ کوٚر ظُلم پننِس پانس۔ وَإِن لَمْ تَغْفِرْ لَنَا۔ وٕچھ کِتھ کٔنۍ چھُس منٛگُن خۄدایس، اگر نہٕ ژٕ مےٚ مغفرت کرکھ، وَإِن لَمْ وَتَرْحَمْنَا، بیٚیہِ کرکھ نہٕ ژٕ مےٚ رحم، لَنَکُونَنَّ مِنَ ال، تیٚلہِ چھُس بہٕ خسار والٮ۪و منٛز۔ اگر نہٕ ژٕے خۄدایا مےٚ معاف کرکھ وۄنۍ، ہاں؟ مےٚ کٔر چٲنی نافرمٲنی، مےٚ کرِ غلطی، چٲنی کرٮ۪م غلطی، یہِ کرنووُس بہٕ پنٕنۍ نفسن۔ وۄنۍ اگر نہٕ ژٕ کرِہم مغفرت، تیٚلہِ چھُس بہٕ خسار والٮ۪و منٛز۔ کیٛاہ چھُس؟ خسار والٮ۪و منٛز۔ اگر نہٕ ژٕ مغفرت کرکھ۔ تِکیٛازِ اِنسان چھُ نادان بنومُت پروردگارن، ٲڈرن چھِ أمِس نادٲنی ہٕنٛز، فطرت چھَس نادان۔ کمہِ کِنۍ چھُ نادان یہِ؟ وَن سا، یہِ چھُ پرٛٮ۪تھ کانٛہہ چیٖزے یہِ، یہِ ہسا یہِ نفعٕے اوت تُلان دُنیاہَس منٛز، تیٚلہِ کیٛازِ چھُ نادان؟ وٕنکیٚنَس چالاک باسان اَسہِ پرٛٮ۪تھ کانٛہہ، علمہِ کِنۍ تہِ، کارٕ کِنۍ تہِ، پرٛٮ۪تھ کُنہِ رٔنٛگۍ چھُنہ باسان اَسہِ۔ تیٚلہِ کیٛازِ ووٚن نادان چھُ اِنسان؟ تِکیٛازِ أمِس چھِ ٲخرت نِش غفلت۔ اَوا، یہِ چھُ دُنیاہَس منٛز یِوان، أمِس چھُ ٲخرت مشرف گژھان۔ دُنیاہَس منٛز یِوان، یہِ چھُ فطرتَس منٛز أمِس بٔرِتھ۔ مگر اللہ تعالیٰ ہَن چھِ أسۍ سوٗزمٕتۍ ییٚتہِ، دُنیا چھُ امتحان گاہ، چھُنہ؟ امتحان۔ اگر امتحانَس منٛز ہوش تھایہِ نہٕ اِنسان، اگر نہٕ محنت آسہِ کٔرمٕژ، یہِ کیٛاہ کَرِ تَتہِ امتحانَس منٛز؟ ہاں؟ سۄ چھِ امتحان گاہ دُنیا۔ ییٚتہِ چھِ رَژھِ رَژھِ تہِ پیٖنٛتہِ پیٖنٛتہِ اِنسانَس امتحان۔ یَپٲرۍ چھُ اِنسان غٲفِل، أمِس چھُ باسان، بہٕ آس دُنیاہَس، مےٚ چھُ خبر کوٚت قۄدٕ کَڑنہِ ییٚتہِ، خبر کٔژ عمر گُزارٕنۍ۔ یہِ چھُ أمِس ساروی کھۄتہٕ بوٚڑ دھوکہٕ لگان۔ بہٕ چھُس وُنہِ 20 وُہرٕے۔ یہِ چھُ زبردست دھوکہٕ لگان۔ ییٚلہِ تۄہہِ میانہِ وٲنٛسہِ گٔژھِو، پتہٕ ترِوٕ فِکرِ کم زیادٕ۔ از جوٲنی منٛز چھُنہٕ یہِ فِکرِ تران، دپان خبر یہِ کیٛاہ ونان۔ ترے فِکرِ؟ از چھُنہٕ تران یہِ فِکرِ کینٛہہ، دپان أمۍ کیٛاہ ووٚن۔ یہِ ونو أسۍ 60 وُہرِس، 90 وُہرِس بُڈس۔ دپس، ببا، ژےٚ آیہِ وۄنۍ یٔڈ وۄنۍ دُنیاہس منٛز؟ ژےٚ آیہِ، ژےٚ کوٚرُتھ واریاہ دُنیا وٕچھِتھ، ژےٚ آیہِ یٔڈ؟ سُہ دپہِ نہ۔ سُہ دپہِ نہ۔ یِتھ کٔنۍ حضرت نوحس، تٔمۍ دوٚپ، مےٚ باسیو یہِ دُنیا مکان اکھ۔ پٔتۍ کِنۍ اوسُس دروازٕ، اَمہِ دروازٕ ژاس، برونٛٹھمہِ اوسُس بیٛاکھ دروازٕ، درٛاس پتہٕ بیٚیِمہِ دروازٕ، ہُمہِ دروازٕ ژاس، ییٚمہِ منٛز درٛاس۔ یُتُے فٲصلہٕ باسیو مےٚ یہِ زندگی۔ 900 ؤری ٲسٕس وٲنٛس۔ کۭژاہ ٲسٕس وٲنٛس؟ دوٚپُن، مےٚ باسے یِژٕے۔ سون کیٛاہ چھُ تیٚلہِ؟ آبہٕ بُبُر۔ سُہ شٲعر چھُنہٕ حظ وَنان؟ آبہٕ بُبُر ہسا چھِ میٲنۍ زندگی۔ آبہٕ بُبُر یِتھ کٔنۍ کھسان، آبہٕ تلاوس پیوٚو کینٛہہ پٮ۪ٹھٕ رُدٕ پھیُر، تَتھ چھِ بُبر کھسان۔ سُہ چھُ أتتھٕے ہُکُن پہن پکہِ رژھِ کھنٛڈ تہٕ أتتھٕے پتہٕ پھٹان۔ یی چھِ سٲنۍ زندگی۔ أسۍ آیہِ نہٕ روزنہٕ خٲطرٕ یور کینٛہہ۔ وۄنۍ وٕچھِو، یہِ قۭمتی زندگی کٔر پروردگارن عطا۔ امانت، حیٲتی چھِ امانت، چھَنہ؟ ییٚلہِ اتھ وقت چھُ واتان نِنُک، پتہٕ چھا پروردگار مہلت دِوان؟ پتہٕ چھَنہٕ کٲنٛسہِ مہلت میلان۔ یہِ امانت دِنُک وقت آو، یہِ چھُ امانت کرُن حوالہٕ خۄدایَس۔ یہِ زُو، اتھ چھَنہٕ پژھ پرٛار خۄدایَس نِش کینٛہہ۔ وۄنۍ ما چھُ غٲفِل تیٚلہِ انسانس روزُن؟ یہِ چھُ دُنیہکٮ۪ن شُغلن منٛز گژھان، دُنیہچہِ مستی منٛز گژھان۔ خۄدا صٲب چھُ قرآنس منٛز ونان، یہِ ہسا چھُ کھیل کوٗدا، گِنٛدنا، درٛکُنا۔ دُنیا چھُ گِنٛدُن درٛکُن۔ تۄہہِ فِکرِ؟ یہِ چھُ کھیل کوٗد، تماشا۔ اگر أتھۍ سۭتۍ، تماشس سۭتی مس گوٚو انسان، مۄکلیو۔ مقصد زندگی مۄکلیو۔ مقصد زندگی کیٛاہ چھُ انسانس؟ انسٲنیت۔ انسٲنیت۔ انسٲنیت ہیٚچھِنۍ، دُکھ درد بانٛٹُن، محبت بٲگراوُن، خودی ترٛاوٕنۍ پنٕنۍ، گۄڈٕنیتھ خودی ترٛاوٕنۍ، تکبر ترٛاوُن، خۄدبیٖنی ترٛاوٕنۍ، خۄد پسنٛدی کرٕنۍ ختم۔ پتہٕ بیٚیہِ سُنٛد دُکھ درد زانُن، بیٚیِس بکار یُن، امہِ خٲطرٕ آیہِ زندگی دِنہٕ۔ اتھ زندگی منٛز چھنہٕ، یہِ ہسا یہِ، عبادات رنٛگۍ یِم چھِ أسۍ اعمال کران، خۄداے سٕنٛز عبادت، اسہِ چھِ پتہ نٮ۪مازٕے یوت چھِ اعمال۔ وۄنۍ دپہِ کانٛہہ، نہ، بہٕ چھُس کران بدل تہٕ نٮ۪ماز پرٕے نہٕ۔ نٮ۪ماز چھِ۔ تۄہہِ فِکرِ؟ تہٕ مگر کردار چھُ أمِس سنبھالُن دُنیاہس منٛز۔ کردار۔ انسانس انسانیت بناوُن، انسانس انسان بناوُن۔ راتھ یُس واقعہ گوٚو ییٚتہِ، سُہ کریا انسان کانٛہہ؟ سُہ کۄہن کار چھُ؟ جانور۔ ییٚلہِ دٔرِنٛدٕ اوس یِوان، سُہ چھُ تھپھ دِوان۔ سُہ کیٛاہ اوس وسان سُہ؟ لیپارڈ حظ، کیٛاہ چھِ تٔمِس وَنان؟ تیندوا۔ سُہ ییٚمِس وٕچھے وَتہِ، دِوان اوس تھپھ۔ یی بَنیو تٔمِس بِچٲرِس تیندوا۔ تۄہہِ چھُوا یہِ یقیٖن تَمہِ کھۄتہٕ بترٕے؟ وۄنۍ چھُوا تۄہہِ یقیٖن یہِ کیٛاہ؟ یہِ چھَنہٕ پَتہٕے کٲنٛسہِ۔ اَجو پَرٮ۪س لٮ۪کہٕ، اَڑیو دوٚپ شرٲبۍ، اَڑیو دوٚپ کینٛہہ تہٕ کَپٲرۍ۔ مگر تٔمِس تہِ چھُ، مگر گوٚژھ، بہٕ وَنہٕ ہا نہٕ یہِ کینٛہہ، مگر بہٕ چھُسو حق وَنان، تٔمِس تہِ چھُ بٔنِتھ آمُت، تٔمِس تاوَن پیوٚمُت۔ لوٚگ غلط رٔویَس منٛز۔ چھا سَمجھ؟ مُصیٖبت چھُ یہِ دُنیاہَس منٛز، بَنوو سٲنۍ کِردارَن یہِ دُنیا مُصیٖبت۔ سٲنۍ کَرنَن بَنوو یہِ مُصیٖبت۔ نَتہٕ چھُنہٕ دُنیا مُصیٖبت۔ نَتہٕ چھُ اللہ تعالیٰ ہَن عبادتہٕ خٲطرٕ یہِ دیُتُن، عملہِ خٲطرٕ۔ عبادت چھِ پرٛٮ۪تھ رنٛگہٕ، نٮ۪مازٕے یوت نہٕ کینٛہہ۔ مُسلمانَس چھُ پرٛٮ۪تھ رنٛگہٕ مُسلمان بَنُن۔ یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ ولا تتبعوا خطوات الشیطان۔ شیطان سٕنٛدِ وَتہِ مہٕ پَکھ، یِنہٕ اتباع کَرٮ۪کھ شیطان۔ انہ لکم عدو مبین۔ یہِ چھُے ژےٚ خطرناک دُشمن یہِ شیطان۔ یۄس تہِ خۄدایہِ سٕنٛزِ خٲہِشہِ مُخٲلِف سٲنۍ راے، سون پکُن، سون سونٛچُن، سٲنۍ اقدام، تِم چھِ شیطٲنی اقدام۔ شتوٗر۔ یِم طریٖقہٕ أسۍ سنتو نٮ۪بر کران چھِ، تِم چھِ شیطٲنی اقدام۔ یِم طریٖقہٕ أسۍ تمہِ نٮ۪بر چھِ کران، تِم چھِ شیطٲنی اقدام۔ رحمٲنی گٔے، یِم اَسہِ حضرت رسوٗلِ کریٖم ہٮ۪تھ آو، یِم کامہِ اَسہِ ہٮ۪تھ آو، اَسہِ چھُ روزُن أتھۍ پٮ۪ٹھ، رحمٲنی کامہِ پٮ۪ٹھ۔ شیطٲنی گٔے، یۄس اَمہِ ڈٔلِتھ آسہِ۔ پتہٕ کڑو أسۍ کۄدٕ پانے۔ چھُنہ آز شریعتس سٲنِس تی گوٚمُت؟ دیٖنُک رنٛگ دِتھ چھِ أسۍ تِم کامہِ کران، یِم شیطٲنی کامہِ چھِ۔ وٕچھان چھِوا تُہۍ؟ دیٖنٕچ دِتھ کیٛاہ؟ دیٖنُک بورڈ، ساین بورڈ چھُ آسان دیٖنُک، پٔتۍ کِنۍ چھُ آسان بدل چیٖز۔ گِناونے کامہِ، گِناونے کار، بُتھِ چھُ دیٖنُک دِتھ۔ لُکن چھُ دھوکہٕ، یہِ ہسا چھُ دیٖندار، یہِ چھُ دیٖنچہِ کامہِ کران۔ پٔتۍ کِنۍ کیٛاہ سُہ کران؟ شیطٲنی کامہِ، تِکیٛازِ أمِس چھُ نفس پرست بنیومُت، أمِس گوٚو خۄدا مٔشِتھ۔ یُس وٕنکیٚنس چھُ فضوٗل ٹایم پنُن فضوٗل ضایع کران، وٕنکیٚنس بِہِتھ چھُ کُنہِ جایہِ، موبایلس سۭتۍ چھُ یا کُنہِ چیٖزس سۭتۍ چھُ، تٔمِس گژھ ژٕ خبر کوٗت ٹوٗپۍ ترٛاوس کھۄرن تل، ژٕ یہِ، ییٚتہِ چھِ اَسہِ مجلِس، یِیہ؟ یِیہ؟ آ، اَمہِ چیٖزٕ منٛز چھُنہ اِنسانَس نیرُن۔ یہِ ییٚتھٮ۪ن بِہُن چھُ اَکہِ قٕسمُک جہاد اَکھ۔ کیٛاہ چھُ؟ وٕچھ، ٲدِ پٮ۪ٹھ کۭتِہو فتنو نِش روٗدۍ أسۍ پاک۔ تُہی یوت نہٕ، بہٕ پانہٕ تہِ۔ خبر کۭتیٛاہ فتنو نِش بچوس بہٕ۔ گرس منٛز چھُ، اگر سکوٗنٕے آسہِ، اگر نہٕ کِہیٖنۍ آسہِ، توتہِ لگہِ کُنہِ کُن زیٖر، توتہِ نِیَس شیطان کُنہِ اَندَس۔ اولاد سٕنٛدۍ رٔنٛگۍ، بٲے سٕنٛدۍ رٔنٛگۍ، مٲلۍ سٕنٛدۍ رٔنٛگۍ، ماجہِ ہٕنٛدۍ رٔنٛگۍ، سورُے یہِ چھُ فتنہٕ۔ یا ایھا الذین آمنوا، اے ایمان والیو، لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ۔ یہِ نہٕ خۄدایَس نِش غٲفِل تۄہہِ کرنو یِم اولاد تہٕ مال، یِہوٚے چھُ اَسہِ کران غٲفِل، چھُنہ کران؟ یِمے زٕ چیٖز چھِ یِم غفلت چھِ کران۔ اکھ پٔرِوار پنُن، بیٚیہِ مال، چھُنہ؟ مالٕچ فِکِر، کارٕچ فِکِر، کامہِ ہٕنٛز فِکِر، زیننٕچ فِکِر، چھَنہ یِہوٚے فِکِر؟ کانٛہہ فِکِر چھا اَمہِ ورٲے؟ مثال، ژےٚ پوٚرُتھ، ییٚمۍ پوٚر، ییٚمۍ کٔر ڈگری، مقصد چھُ یی، بہٕ گوٚژھُس پونٛسہٕ زینُن۔ چھا مقصد؟ کٲنٛسہِ چھا یہِ مقصد، بہٕ گوٚژھُس یہِ خرچاوُن، مےٚ گوٚژھ ٲخرت بنُن، بہٕ گوٚژھُس انسٲنیتٕچ خدمت کرٕنۍ؟ کران چھِ۔ مٔزوٗر رٔنٛگۍ، مُلٲزِم مُلازمت رٔنٛگۍ، کانٛہہ تہِ پیشور یُس پیشہٕ آسہِ، أمِس چھُ پننہِ پننہِ حساب خدمتُک موقعہٕ دِوان پروردگار ییٚتہِ۔ مگر چھا أسۍ کانٛہہ تہِ کران؟ مثال، یہِ مٔزوٗر چھُ بِچارٕ بستہٕ تہِ والان پانس، بہٕ وَنہٕ مٔزوٗر سُنٛد مثال، چھُنہ؟ بستہٕ چھُس آسان، مگر أمِس تہِ چھُنہٕ خۄدٲیی تصوُر دِلس منٛز کینٛہہ۔ حق وَنو، یہِ تہِ چھُ آسان پرٛاران مےٚ کر بَزن۔ یِتھَے کٔنۍ چھُ پرٛٮ۪تھ کانٛہہ ڈیوٹی نِباوَن وول، یہِ تہِ چھُ آسان۔ خۄدٲیی خوف چھُنہٕ پٲدٕ گژھان کینٛہہ۔ اگر نہٕ اللہ تعالیٰ ارحم الراحمین چھُنہ، الرحمن الرحیم، وٕنۍ ٲسۍ پران أسۍ۔ رحمان، رحیم، رحم کرن وول، رحم کرن وول چھُ پروردگار۔ اگر نہٕ یہِ رحمٲنی صفت آسہِ خۄدایس، اگر نہٕ رحمٲنی صفت آسہِ خۄدایس، أسۍ کۭتِہن قہرن منٛز گژھو دۄہس منٛز مُبتلا؟ وٕچھ سا، بہٕ چھُسو نہٕ تۄہہِ وٲقف، تُہۍ چھِو نہٕ مےٚ وٲقف۔ مےٚ چھِ پننٮ۪ن گۄناہن ہٕنٛز خبر، دۄہس کۭتۍ کٔرۍ مےٚ از دۄہس، تۄہہِ چھو پنٕنۍ۔ تِکیازِ گۄناہ ما چھِ دیٖدٕ سٲری؟ آ، گۄناہ چھِ دِلچہِ رایہِ تہِ وس غلط کُنہِ ساتہٕ۔ یہِ چھِ مے پتہ مےٚ کمہِ ساتہٕ ؤژھ دِلس غلط راے۔ ژےٚ چھے پنٕنۍ پتہ۔ خۄدا صٲب چھُ رایہِ تہِ زانان، دِلن ہٕنٛز راے تہِ۔ پروردگار چھُ زانان دِلن ہٕنٛز راے تہِ۔ مُخفی یہِ چھُ، یہِ چھُ دیٖدٕ، تہِ تہِ چھُ زانان۔ یہِ ظٲہِر چھُ، تہِ تہِ چھُ زانان۔ یہِ بٲطِن چھُ، تہِ تہِ چھُ زانان۔ خۄدا صٲبَس چھِ پَتہٕے أمِس کیٛاہ چھُ دِلَس منٛز، أمِس کۄس راے واتہِ، دِلٕکۍ حال چھِس پَتہ۔ اَسہِ نِش چھِ کھٔٹِتھ، مےٚ نِش چھِ کھٔٹِتھ چٲنۍ حال، ژےٚ نِش چھِ کھٔٹِتھ میٛٲنۍ حال۔